پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ دٔلیٖل بوزناوان خنجر شاہ سٕنٛز۔ تہٕ پتھ کُن کٔرۍ مےٚ زٕ قسط پیش، آز ونہٕ بہٕ امیُک ترٛیٚیِم قسط۔ پٔتِم یُس زن دوٚیِم قسط اَسہِ بوزنایو، تتھ منٛز واتہِ دٔلیٖل کوٚت؟ آ، خنجر شاہن ماریو دیو، تہٕ دیو مارنہٕ پتہٕ گوٚو سُہ شہر آباد۔ تَمِکۍ لوٗکھ یِم زن ٲسۍ، تِم ٲسۍ پتہٕ دۄہس تہِ ہٮ۪کان تتہِ روٗزِتھ تہٕ راتس تہِ روٗزِتھ۔ سۭتی یُس زن تَمہِ شہرُک بادشاہ اوس، تٔمۍ کوٚر پننہِ کورِ سۭتۍ خنجر شاہس نیتھر۔ یِتھ پٲٹھۍ گوٚو خنجر شاہ آباد، تٔمِس خٲطرٕ آو الگ بنگلہٕ بناونہٕ۔ تتھ محلہٕ خانس منٛز اوس پنٕنۍ موج تہٕ بیٚیہِ پنٕنۍ آشِنیت روزان۔ تہٕ اَمہِ پتہٕ کٔر تٔمۍ کٲم، اکھ کمرٕ اوس، اتھ کمرس منٛز تھٲو تٔمۍ یُس زن جِن چھِ، تٔمۍ سٕنٛز ژور زنٛگہٕ ژورن تاکھچن منٛز، بیٚیہِ کلہٕ تہِ أکِس تاکھچس منٛز۔ یِتھ پٲٹھۍ تھٲے أمۍ پانٛژن تاکھچن منٛز پانٛژھ تان جِنہٕ سٕنٛدۍ۔ تہٕ بیٚیہِ یِم زن اَمہِ محلہٕ خانٕکۍ یِم زن کمرٕ ٲسۍ، تِمن ہٕنٛز کُنٛزٕ دِژ تٔمۍ سارے پننہِ ماجہِ اَتھِ۔ مگر یتھ منٛز یہِ جِنہٕ سٕنٛدۍ یِم تان ٲسۍ، سُہ کمرٕچ کُنٛز یُس زن ٲس، سُہ تھایے تٔمۍ پانس تام۔ ؤلِو، وۄنۍ بوزو تیٚلہِ أزیُک قسط، اَمہِ پتہٕ کوٚت چھِ دٔلیٖل واتان۔ دپان صٲحبِ وۄستاد، دۄہا چھِ گژھان، خنجر شاہ سٕنٛزِ ماجہِ چھِ نستہِ کِنۍ شیطان اژان۔ دپان شام سپدنہٕ وُنی چھِ خنجر شاہس نِش گژھان تہٕ دپان چھَس، "مےٚ وَن تہٕ اکھ کتھا، یہِ اکہِ کُٹھِچ کُنٛز کیازِ تھٲوٕتھ ژےٚ پانس نِش؟" خنجر شاہن کریونس زارٕ پار، دوٚپنس، "ہے موجی، متہٕ کر تہٕ، تیوٗت چھُنہٕ اتھ کُٹھِس اندر کینٛہہ، وۄنۍ کیازِ چھکھ ژٕ ییٖژاہ پریشان؟" دپان أمۍ سٕنٛزِ ماجہِ مون نہٕ أمِس کینٛہہ، دوٚپنس، "نہ، نہ، نہ، مےٚ دِ سُہ کُنٛز تہِ۔" دپان خنجر شاہس ووٚنُس، "ییٚلہِ ژٕ اَمی سۭتۍ رٲضۍ گژھکھ، کینٛہہ چھُنہٕ پرواے، یہِ گٔے کُنٛز۔" دپان فرمانہِ صٲحبِ وۄستاد چھِ زِ دُنیاہس منٛز گژھِ نہٕ کینٛہن چیٖزن پٮ۪ٹھ یقیٖن تھاوُن کینٛہہ۔ اکھ گٔے زنان، بیٛاکھ گوٚو شمشیر تہٕ بیٚیہِ گٔے زٔمیٖن۔ یِم چیٖز چھِنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ زانٛہہ سیر گژھان۔ زٔمیٖنس یوٗتاہ بٲرِش پیٚیہِ، نکار کرِ۔ شمشیر ہُنٛد زیٖنت گوٚو زیادٕ کھۄتہٕ زیادٕ قتل، تہٕ یہِ چھُنہٕ توتہِ تھکان کینٛہہ۔ زنان چھِ ہمیشہِ بۄچھِ، تٔمِس چھِ کھےٚ کھےٚ بۄچھِ۔ ہرگاہ أمِس أمۍ ژور کُنٛزٕ دِژے، یہِ پٲنٛژمِچ کیٛازِ ٲس ییٖژاہ ضروٗری؟ زنانہِ باسیو خبر شاید اَتھ منٛز ما چھُ خاصٕے کینٛہہ۔ تۄہہِ چھِ آدم سٕنٛز کَتھ پَیی زِ حوان کِتھ پٲٹھۍ کَڑُن اوس جنتہٕ منٛز۔ تہٕ بہرحال، یہِ چھِ فِتنَے فِتنہٕ۔ دَپان اَمہِ پَتہٕ چھِ کٲم گژھان تہٕ یہِ چھُ أمِس یہِ کُنٛز دِوان۔ تہٕ ییٚتٮ۪تھ چھِ یہِ کَتھ تھاوٕنۍ یاد زِ زَر، زنان، زٔمیٖن، یِمَن پٮ۪ٹھ چھِنہٕ اَسہِ خاص بروسہ تھاوُن کینٛہہ، تِکیٛازِ یِم چھِ فِتنٕچ علامت۔ تہٕ اَمہِ پَتہٕ چھِ وَنان صٲحبِ وۄستاد زِ کَتھ چھِ بَنان یِتھ پٲٹھۍ، ییٚلہِ خنجر شاہ سٕنٛدِ ماجہِ کُنٛز رٔٹ، یہِ گٔژھتن دوٚیمہِ دۄہ تہٕ مُژرٲوتن اَتھ کُٹھِس قُلُف۔ اندر قدم ترٛاوُنُے، اَمہِ تاکھچہِ پٮ۪ٹھ ترٛٲوٕن دیوَس کُن نظر، دَپان یُس زَن دیوٕ سُنٛد کَلہٕ اوس، سُہ اوس اَسان۔ یٔڈ بٔرِتھ اَسنا کٔرِتھ لوٚگُن پَتہٕ اَمہِ پَتہٕ وَدُن۔ خنجر شاہنہِ ماجہِ ووٚنُس، "ووٚدُتھ اگر تہٕ اوٚسُتھ کیٛازِ؟ اوٚسُتھ ہے تہٕ ووٚدُتھ کیٛازِ؟" در جواب ؤژھٕس یہِ کلہٕ ہیر أمِس جِنہٕ سٕنٛز نا، تہٕ دوٚپنس، "مےٚ چھِ یَتھ کَتھِ پٮ۪ٹھ اَسُن یِوان زِ ژےٚ کوٚرُتھ ثواب زِ ژٕ ژایَکھ یور، مےٚ سپدے اَمہِ سۭتۍ سٮ۪ٹھٕے خوشی، تَوَے چھُس اَسان۔ ووٚدُم اَوٕ مۄکھٕ، تِکیٛازِ مےٚ چھِ زنٛگہٕ ژور أکِس کُن، کلہٕ ہیر أکِس کُن، تَوَے چھُس وَدان۔ تہٕ بہٕ چھُس مٲرِتھ چٲنۍ نیٚچی تھوٚومُت، مگر کلہٕ کَتہِ چھُم تہٕ زنٛگہٕ کَتہِ چھَم؟" خنجر شاہنہِ ماجہِ آو اِنصاف۔ یہِ تھٲوتن زنٛگہٕ ژور کلہٕ ہیرِ سۭتۍ أمِس دیوس۔ دیوَن دِژ دٕنَن تہٕ گوٚو تھوٚد ؤتھِتھ۔ بروسہٕ کیٛاہ چھُ زنانہِ پٮ۪ٹھ؟ دَپان، دۄنوَے لٔگۍ اکھ أکِس ماے ہِش برنہِ، دۄہ دۄہ چھُ گژھان، محبت یِہُنٛد چھُ مضبوٗط گژھان۔ خنجر شاہنہِ ماجہِ زن دِتُکھ شفقت چٮ۪ن رگن ٹکھ۔ تٔمۍ زن زون پنُن سورُے کینٛہہ وۄنۍ دیو، أمِس گوٚو دیوس سۭتۍ محبت۔ مطلب، یہِ اوس نہٕ خنجر شاہُن ناوٕے وۄنۍ برداشت کران۔ أمِس ژٲنۍ دیوَن یِژھ ماے زِ أمِس روٗد نہٕ پنُن نیٚچوٗ یادٕے۔ دَپان، سۭتۍ اوس نہٕ یہِ أمِس پننِس نیٚچوِس نِش أمۍ سٕنٛز کَتھٕے کران، یہِ ما کرِ سِرس فاش۔ مۄخصر تہِ چھِ دۄہا دۄہا گژھان، یِم چھِ خوشی پٲٹھۍ دۄہ دۄہ پانہٕ ؤنۍ کران، اکھ خنجر شاہٕنۍ موج تہٕ بیٚیہِ یہِ جِن۔ دَپان، اَکہِ دۄہ چھِ جِن وَنان أمِس خنجر شاہنہِ ماجہِ زِ أسۍ کرہو پانہٕ ؤنۍ میوٚل، پانہٕ ؤنۍ سپدو کُنی، مگر یُس یہِ خنجر شاہ چھُ، یہِ چھُ کھٹہٕ۔ وُنہِ گالہن بہٕ، اما أچھن برونٛہہ کنہِ ما گژھی ژےٚ یِتھے ہیوٗ؟ لہذا کر ژٕ کٲم، بہٕ وَنے ژےٚ اکھ تدبیٖرا اکھ، تہٕ اگر ژٕ مانکھ، تیٚلہِ ہٮ۪کو أسۍ کامیاب گٔژھِتھ۔ تہٕ أمۍ سٕنٛزِ ماجہِ ووٚننس، ژٕ وَن تہٕ کیٛاہ چھُ کرُن، یہِ کِتھ پٲٹھۍ گلہِ؟ ژٕ وَنٕے یوت۔ تہٕ اَمہِ پتہٕ ووٚننس دیوَن، دوٚپنس، بوز، ژٕ کر کٲم، ژٕ لاگ بٮ۪مار۔ پتہٕ وَنُس، مےٚ دِ سا أنِتھ سیٖمنہِ ہُنٛد دۄد۔ سیٖمٕنۍ چھِ وَنان، یُس زَن مادٕ چھِ آسان سٕہہ سٕنٛز، سٕہہ سٕنٛزِ یُس زَن مادٕ چھُ، تٔمِس چھِ وَنان سیٖمٕنۍ۔ دوٚپنَس، أمۍ سٕے سیٖمنہِ ہِنٛدۍ دۄد وَن سا ژٕ کٔمِس اَن؟ خنجر شاہس وَن، مےٚ خٲطرٕ اَن سیٖمنہِ ہُنٛد دۄد، پانہٕ لاگ بٮ۪مار۔ دَپ، أمۍ ووٚننس، دوٚپنس، کتہِ ترٛاوِ أمِس جنگلٕچ پیاول سیٖمٕنۍ؟ سُہ مارِ تٔمِس تورے، تہٕ جنگلہٕ پھیٖرِتھ یی نہٕ سُہ تورٕ واپس کِہیٖنۍ، سُہ گژھِ دفعہ، تہٕ پتہٕ چھِنہٕ اَسہِ کانٛہہ رُکاوٹ، کانٛہہ ٹھوٚر۔ خنجر شاہنہِ ماجہِ آو یہِ بوزنہٕ، تہٕ اَمہِ پتہٕ کٔر کٲم، تہٕ دپان، صٲحبِ وۄستاد، أمۍ لوگ بٮ۪مار۔ شامن چھُ خنجر شاہ وٕچھان زِ یِہٕنٛز موج یُس زن چھِ، سُہ چھِ بٮ۪مار آسان۔ تہٕ أمۍ دوٚپ پننہِ ماجہِ، ناے موجی، کٲنٛسہِ حکیٖمس ہٲوزِ ہا پان۔ أمۍ پھِرنوو ہنٛگہٕ تہٕ منٛگہٕ موتُک رنٛگ بُتھِس۔ ڈٮ۪کس دِژٕن ژٔنٛڈا، گوٚبریا، میٲنۍ دۄہ چھِ وٲتمٕتۍ اَنٛد۔ دۄہ چھِ خنس منٛز گژھوُن، تِکیازِ حکیٖمو دوٚپ، ژٕ گژھکھ سیٖمنہِ دۄد سۭتۍ ٲرٕ دٲر، اگر ژٕ سیٖمنہِ ہُنٛد دۄد چٮ۪کھ۔ یہِ گوٚو ہواہس گیڈ کرٕنۍ۔ ادٕ با کُس زن یِیہِ سیٖمنہِ ہُنٛد دۄد ہیٚنہِ؟ مےٚ خٲطرٕ کُس انہِ سیٖمنہِ ہُنٛد دۄد؟ بہٕ چھَس بٔلۍ ہواہس گیجہِ کران۔ خنجر شاہن وۄزلیٚیہِ أچھ، أمِس گٔے زبردست حالت خراب زِ أمِس چھِ موج بٮ۪مار۔ أمۍ ووٚننس، ناے تہٕ بہٕ چھُس نا گانٹہِ ٹھوٗل والان، یہِ چھا کانٛہہ کٔڈٕر کٲم؟ خنجر شاہن ووٚننس، دوٚپنس، یہِ گٔے میٲنۍ کٲم زِ بہٕ انہٕ سیٖمنہِ ہُنٛد دۄد۔ یُتھُے صُبحن گاش آو، دپان، یہِ ووٚتھ تہٕ درٛاو وۄنۍ ژھانٛڈنہِ کیٛاہ؟ سیٖمنہِ ہُنٛد دۄد۔ دپان صٲحبِ وۄستاد، پگاہ درٛاو یہِ جنگلہٕ پتہٕ جنگلہٕ سیٖمنہِ ژھارنہِ۔ أکِس جایہِ چھُ وٕچھان سیٖمنہِ اکھ۔ یہِ چھِنہٕ تالس پٮ۪ٹھ تال تھاوان۔ نبس کُن چشمہٕ پھٔرۍ پھٔرۍ چھِ کرٛٮ۪کہٕ دِوان۔ یہِ بیوٗٹھ پلس أکِس ژھایہِ خنجر شاہ تہٕ لگووُن اتہِ پٮ۪ٹھ أمِس سیٖمنہِ تیٖر۔ کارِ خۄدا، سیٖمنہِ اوس پھٮ۪ل۔ پھٮ۪ل مطلب أمِس اوس پاکھ گوٚمُت۔ کتھ؟ أکِس ببہِ۔ أتھۍ ٲسٕس دگ تہٕ اوے ٲس ارٕ سرٕ کران۔ تیٖر آس أتھۍ ببہِ۔ پھٮ۪ل پھوٚٹ، پاکھ ژوٚل نیٖرِتھ، دگ ہمے۔ سیٖمنہِ آیہِ أچھ مُژرنہٕ۔ دوٚپُن، بارٕ خۄدایا، یہِ کٔمۍ لوٚد خانہ کعبہٕ نوٚو؟ یہِ کٔمۍ بُلروو مےٚ یُتھ دود؟ اورٕ یورٕ کُن دِژٕن نظرا، اتہِ گوس نہٕ نظرِ کانٛہہ۔ درٛایہِ اَمی سیوٚد یپٲرۍ تیٖر اوس آمُت۔ خنجر شاہس پھوٚٹ رُمس رُمس عٲرق۔ أمۍ ترٛٲو برٛانٛتھٕے پنٕنۍ۔ کمرس زن تہِ گٮ۪ل آیس۔ دوٚپُن، پانو، لاش پنٕنۍ پانے دُبراو سا۔ سیٖمٕنۍ چھِس برٛونٛہہ کُن واتان تہٕ ونان، اے منشا، ژےٚ کَمہِ نیزِ کوٚرُتھ مےٚ پٮ۪ٹھ حملہٕ؟ سیٖمنہِ ووٚنُس بڑٕ نرمی سان۔ خنجر شاہن ووٚنُس، مےٚ چھُ چون دۄدٕ حاجت۔ اَمی مۄکھٕ۔ پزُت اوس، سون ہیوٗ أزیُک شِکس لد زمانہٕ اوسا؟ حیوان تہِ ٲسۍ کتھٕ کران۔ سیٖمنہِ دوٚپُس، ژےٚ کوٚرُتھ یہِ مےٚ پٮ۪ٹھ رحم، ژےٚ بٕلرٲوتھس بہٕ۔ بہٕ دِمے ژےٚ کانٛہہ جان انعام اتھ خٲرس بدلہٕ۔ وۄنۍ کیٛاہ گژھی ژےٚ؟ خنجر شاہن ووٚننس، مےٚ گژھِ دۄد، بس، امہِ ورٲے گژھٮ۪م نہٕ بیٚیہِ کینٛہہ، مےٚ چھُ دۄدٕ رژھا ضروٗرت۔ سیٖمنہِ ٲسۍ زٕ بچہٕ۔ نر اکھ اوٚنُن خنجر شاہس برٛونٛہہ کُن، دوٚپنس، گژھ لگے، مےٚ دِتُکھ ژٕ ییٚمِس انسانس منٛگتہٕ۔ فرما بردٲری کٔرزٮ۪س، باند باند تھونس کٔرِتھ، یُتھ نہٕ بُتھ پھِرہس۔ خنجر شاہس دوٚپُن، ہتہٕ سا، یہِ میون گوٚبُر گوٚے ژےٚ، یہِ لٔگی ہتس کامٮ۪س۔ وۄنۍ گوٚو، یُتھ وٕچھہس، تیُتھ وٕچھی۔ بیٚیہِ اَن کتھ منٛز چھُے دۄد نیُن۔ خنجر شاہ چھُ دۄدٕ وٲر کڑان تہٕ بیٚیہِ أمِس سیٖمنہِ دۄدٕ رژھا چھِس یہِ دِوان، تہٕ اَمہِ پتہٕ چھِ دۄدٕ وٲر ہٮ۪تھ تہٕ بیٚیہِ سٕہہ بچہِ ہٮ۪تھ ہٮ۪وان أمِس سیٖمنہِ رۄخصت۔ یہِ چھُ وُنہِ وتی دٮ۪ون ووٚن خنجر شاہنہِ ماجہِ، تھاو سا، أمۍ چھِ پانس سۭتۍ بیٛاکھ بلاے تہِ أنمٕژ۔ یہِ چھُ موتس تہِ ژٔلِتھ آمُت۔ یہِ دٔلیٖل چھِ وُنہِ برٛونٛہہ پکوٕنۍ واریاہ زیٖٹھ، تہٕ مےٚ باسان أزکِس قٕستس منٛز کرو ییٚتی ختم۔ تہٕ بیٛاکھ اکھ قٕسطہٕ ہٮ۪تھ گژھِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام کٔرۍتو یہِ چینل سبسکرائب، بیٚیہِ کٔرۍتو یِم دٔلیٖلہٕ باقین تام تہِ شیئر، یُتھ تِم تہِ ہٮ۪کن یِم دٔلیٖلہٕ بوٗزِتھ۔ أزکِس یتھ دٔلیٖلہِ منٛز اوس یُتُے۔ بیٛاکھ قٕسطہٕ کرٕ بہٕ تۄہہِ برٛونٛہہ کنہِ جلد بیٚیہِ پیش۔ توٚتام دِیِو مےٚ اجازت، تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔